ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له أشهد أن لا إله إلا الله وأشهد أن محمدا عبده أرسله بالحق بشيرا ونذيرا ومن يطع الله ورسوله فقد رشد ومن يعصي الله ورسوله فقد ضل وغوى ولا يضر الله شيئا إلا نفسه اللهم صل على اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أما بعد قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير اللهم ارحمنا بالقرآن العظيم اللهم اشفنا بالقرآن الحكيم اللهم استر عوراتنا مسلمين نصرا عزيزا وقت لنا وقت لهم فتحا مبينا وقلا كاملا وعلما نافيا يا حل المشكلات حل لكل مشكلاتنا يا شافي الامراض اشفى امراضنا اللهم ارزقنا فانك خير الرازقين وصلى الله على النبي وعلى آله وصحبه أجمعين آمين يا رب العالمين سبق ملا ہے یہ معراج مصطفیٰ سے مجھے سبق ملا ہے یہ معراج
زد میں ہے گردوں کیا عالم بشریت کی زد میں ہے گردوں بے شمار حمد ثنا شکر سپاس تعریف تحمید تقدیس پرت مجلس سندس آغاز سند رب العالمین سند خاطر اس تمام قسم کن حمدن ہند مستحق پرت کن قسم چ بندگی ہند حقدار صرف حضرت اللہ جل جلالہ جل شاہ کانشس مشیر وکیل ساجی سادر وول ربوبیت سندر الوہیت سندر وحدانیت سندر نہ ملائکین مقربین مز کان نہ حضرات انبیاء کرام علیہم الصلاۃ والسلام مز کان شریک بذات پاک حضرت اللہ جل جلالہ جل شان یسند قدرت نظار یسند قدرت کی اظہار یہ سوری کائنات زون آفتاب زمین و آسمان چرند پرند درند انسان ملائک جن یہند وجود گواہی دیوان کائنات پود کرن وول حضرت اللہ جل جلالہ جل شانہ یہ اسلام بنیاد آپ کی نظریہ آپ کی دین گڈنچ کت لاشریف رب العالمین سندس وحدانیت ایمان ان پت استقامت کر ایمان ان مان مگر پت ات پہ استقامت کر مسائل ان مشکلات ان پریشانی گسان حالات دشمنی امی سات عقید توحید پہ راشق اطمینان ایمان تو رب العالمین کڑ تمو مشکلوں مز نبر ان شاء اللہ ربا عزیز مسلمان بھائی نوجوان بزرگ ہمشیر کوری ماج بین یور آمت یہ مشکلات یمن ربا تم کر دو ربا سانین مشکلن کر آسان ربا دشمنن ہز دشمنی نش دی نجات سانین بیمارن کر شفا کوری مالن کر چار سوزی سانس سلالس کر برکت سانس روزگارس برکت سانین اولادن کر ہدایت آمین اسلامس کر یاری آمین یا رب العالمین مسلم شریف کے حوال حدیث مبارک یمک روی حضرت سفیان بن عبداللہ رضی اللہ تعالی صحابیہ قال قلت یا رسول اللہ صلی اللہ علیہ وسلم سفیان بن عبداللہ کرن بیان میں کور عرض خدمت اقدس اندر عطا کلی پھر اسلام قبلن مے ونتو آج اسلام تیس کتھا اسلام سو کلاما فرمائی تم یا ونتو تھی مے ونتو آج اسلام گوج کلی پھر اسلام قبلن لا اسال عنہ احدن بیدک مے ونتو اسلام بنیاد لبی لباب نچوڑ گوج خاص کات اسلام سات گوس تی آسن مے گوس نی پتہ پیو بیس پرسن اسلام گوج کیا اسلام مطلب لب لباب کیا وار سمجھ یہ کور صحابی عرض مختصر جواب دس رسول رحمت صلی اللہ علیہ وسلم کال کل آمنت باللہ ثم استقم اے سفیان تیل مختصر یتھ ایمان کنس خدائس ثم استقم پتہ کرزی استقامت پتہ کرزی دڑ ان پتہ تزبزب روزی
گرواجن ڈالی بوئی ڈالی یار ڈالی نچو ڈالی کا دوست ڈالی ہے ہم سا اسلام کو پوزے استے شمار مگر درویشا پھلن جائی بڑ ملنگ زبردست سمست کے ایمان ان پت کر جی استقامت تو بار بار شو بوزن صحابہ کبار کرن روایت حضرت عمر حضرت عمر رضی اللہ تعالی عنہ استقامت کیا ہو مکہ کے لوکو کر امی حق نش ڈالن کوشش حضرت رسول کریم صلی اللہ علیہ وسلم لالچ دی دوبک مال یوتا گسی اسس دیو تمام خواتین آلوک جمع کریت ارمچی ایسا تو پسند نکاح سندر حسین جمیل یمت دیمو تریم کت بڑا ہم اگر از تو ہوئی ولیو اقتدار حکومت کرو تو ہی حوال یہ سوری دیمو مگر یہ لا الہ الا اللہ ماتوان اس تیش خدا بارن شوٹ تیش بارن مگر مراد صاحب چنا تم سنی نی تم چنا دم خدا انسا اوزا چھ میانی وی نیکو کار بندو من تم چنا ورم قبول چھ بیا نیکو کار بند کو من نو کیو اولاد او مزا حضرت نو علیہ السلام برابر چھ یہ ای کت ون نا اس کے لو کچھ اس نو زیوان ترو ہن وری نی مو پد بو آل کی شو ون اولیاء را ہست قدرت از الہ دبر یہ اشارت یمن مگر یمن چھ قدرت سندر داخل یوسف تمی دتم یت یمن ایمان اس گل رفا صاحب بوجو تاو ہی نا قدرت سندر چھ کا شری کوئی صفات سندر بذات پاک حضرت اللہ جل جلال یور یہ ورس سمجھ کہ شیور ونتی علی گرز شکشا کیا ونی توحید ورن والیو کے حص لے تم چھنے ہے کنی ورد کمپرومائز چکنا بتی ور من سب چکنا بتی ور لال چھنا بتی ور کان شریف نہ جبریل امین نہ ابراہیم خلیل اللہ نہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم قل آمنت باللہ سمستقم نبوت کی منشور کرن دفع چیو نبوت کے اعلان یہ کو رسول کریم صلی اللہ علیہ وسلم جب ساتھی من ون نار نہ نیر ہوئی یا ایو مزمل کمر ہن وائی ورن ہن وائی نیراز میں کو کھلے یا ایو مدثر معاشراز خراب گم آج یہ ورن کوش دبر ہے وچا ایسی چھے ناز ہوئی نیرو کھلے اعلان نبوت کرن پت دیو لوکن دعوت کنیس خدای سنیس عظمت اس کن کنیس خدای اس کن یہ سورہ کاف سندر بیج جائے وانڈا آو فمن کان یرجو لکا ربی یہ نسی پسند یہ سی یسند لکا یعنی قرب رب العالمین نزدیکی رب العالمین یہ پوٹ پر گو دیدار رب العالمین لکھا سب کن رب العالمین الحمدللہ تو ایشو بوزن والے نے اندر مستقل ارد کے شوانے نام نیاہ تھگن کیوں سواتر ورنو تیمائی آو موبائلہ نے اندر تیمان لڑکیان کیا کچھ آسن ایم چھ سید بسید میں وہ دلو ہوئی ہے آتمت کرتو پاس یہ چھ معاشر خطر سمیت کوئی یہ عقائدی اسلام سمت قدر اس کام تھوان دبن وا آسما کے سیر بسیر وہ نرو سیر بسیر کیا چوز فمن کان یرجو لکا ربی وہ انس پسند چھ بگسان نزدید رب العالمین فل یعمل عمل صالحا ایمان ان پت کرن تم نیک عمل یمن نشان دی کر رسول کریم صلی اللہ علیہ وسلم تم اور فجر زہر عصر مغرب عشاء نماز کھنڈر اور رکوع کر جائے
نمازِ عشق ووٚنُکھ نہٕ کُنہِ جایہِ، نمازِ خلاف ووٚنُکھ نہٕ کُنہِ جایہِ، نہ ووٚن کٲنٛسہِ صحابِیَن، نہ ووٚن کٲنٛسہِ ولی خۄدایَن، نہ ووٚن کٲنٛسہِ محدِثَن، نہ ووٚن کٲنٛسہِ مُفَسِّرَن، یا اگر وَنہِ یا ووٚن کٲنٛسہِ سُہ چھُ شیطان۔ دین چھُ تی فرمو حضرت رسول کریم، مگر عمل صالحن مَنٛز تہِ تھٲیِن خیال، وَلا یُشرِک بِعِبادَتِ رَبِّہِ احدا۔ وٕنکٮ۪ن تہِ کٔرِم پَرَن وٲلۍ نماز تہِ پَرَن، پَتہٕ پھیرَن بغدادَس کُن دَپَن اُکُن تہِ پَرو رَٹو جورٕ۔ وَلا یُشرِک بِعِبادَتِ رَبِّہِ احدا، نبی سٕنٛدِ رضا خٲطرٕ چھے نہٕ نماز پَرٕنۍ، یہِ چھے بندگی رب العالمین۔ کعبَس تہِ چھُنہٕ أسۍ جُکَن، أسۍ چھِ جُکَن دربارِ حضرتِ اللہ۔ کعبہٕ چھُ سینٹرل پوینٹ سون، یہِ چھُ ماس سون، یہِ چھُ سانہِ توجہُک مرکز، مگر اللہم رب حاضر بیت، کعبہٕ خۄدا تہِ چھُ حضرتِ اللہ جل جلالہُ جُکُن چھُ تٔسۍ۔ اگر کانٛہہ وَنہِ کعبَس ژٕ کَرُن کینٛہہ کَرٮ۪س نہٕ، تَتٮ۪ن بونٛٹھٕ کَنۍ تہِ وَنٮ۪س ژٕ کَرُن کینٛہہ کَرٮ۪س نہٕ، دِنہٕ وول تہٕ مِلہٕ وول حضرتِ اللہ جل جلالہُ جل شانہُ۔ میانہِ عرض کرنُک مقصد، قُل آمَنتُ بِاللہ ثُمَّ اسْتَقِم، راسخ ایمان، پتہٕ اَتھ پٮ۪ٹھ اِسْتِقامت۔ یِہوے چھُ اسلامُک گۄڈنیُک چیٖز، یِہوے چھُ نبوت کہِ منصوٗرُک گۄڈنیُک حِصہٕ۔ اور اَوَے چھِ أسۍ دَپان مرحوٗنہِ مِنت تہٕ احسان منٛد چھِ أسۍ رۄب العالمیٖن سٕنٛدۍ تہِ، گۄڈٕ اَسہِ کُن سوٗزُن مبوٗس فرمووُن حضرتِ رحمتہ للعالمیٖن صلی اللہ علیہ وآلہ وسلم۔ صرف کینٛہہ عبادات ہیٚتھ نہٕ، بلکہِ مُکمل نِظامِ زِندگی ہیٚتھ۔ اِسلام اَمنٕچ ضمانت چھِ أتھۍ نِظامَس اَندَر۔ یہِ بہٕ بار بار چھُس وَنان، اگر دُنیاہَس آز تہِ پٔزی پٲٹھۍ اَمُن قٲیِم چھُ کَرُن، نِظامِ اِسلام گٔژھِن قٲیِم۔ اِسلام یِن سانہِ عملی زِندگی اَندَر۔ اِسلام چھُ خٲر خٲری ہُنٛد دوٚیِم ناو، اِسلام چھُ اَمنہٕ سلامتی تہٕ نجاتُک دوٚیِم ناو۔ اِسلامسٕے اَندَر چھِ سلامتی، اور یہِ مانَن والٮ۪ن چھُ لٲزِم یِم یِہِنٛدِ ہمسایگی منٛز بَسان آسن۔ اگر کانٛہہ مُسلمان مُلک آسہِ، مُسلمان سٹیٹ آسہِ، مُسلمان محلہٕ آسہِ، مُسلمان گام شہر آسہِ، یِہِنٛدِ ہمسایگی اَندَر بَسَن وٲلۍ غیر اقوام، تِہنٛدِ خٲطرٕ کَرن اَمُن تہٕ سلامتی ہُنٛد پروگرام، اَمُن تہٕ سلامتی ہُنٛد ژارن تِہنٛدِ خٲطرٕ تہِ پیغام۔ یہِ کوٚر بیان حضرتِ رسول کریٖمن صلی اللہ علیہ وسلم۔ مگر مُسلمان ییٚلہِ دوٗریے بُنیٲدی عقٲیدو نِش، غٲرن آو موقعہٕ وَننَس، اِسلام تہٕ دہشت گردی بَنووُکھ لٲزمہِ ملزوٗر۔ یہِ چھُ وجہ اَمیُک خاص، ییٚلہِ أسۍ پنٛنہِ اَصٕل منحج نِش ڈٔلۍ، ییٚلہِ زِندگی ہِنٛدِس پرٛٮ۪تھ ضوبَس اَندَر کوٗشِش کٔر رہنمٲیی ژھانڈنٕچ، آز حضرتِ سید المرسلی صلی اللہ علیہ، اِسلامن تُج تلوار، مگر یہِ ٲس دِفٲعی تلوار۔ اِسلام گوٚو معاشرٕ منٛز تَمہِ ساتہٕ الگ، مگر کَمہِ خٲطرٕ؟ اِنسٲنیت کہِ خٲر خٲری خٲطرٕ، اِنسٲنیتَس پیغامِ اَمُن دِنہٕ خٲطرٕ درٛایہِ مَکٕنۍ کینٛہہ لوٗکھ اَلَگ حضرتِ رسول کریٖمَس صلی اللہ علیہ وآلہ وسلم۔ اور اللہ تعالیٰ سوٗز یِہٕنٛدِ ذٔریعہِ اَسہِ قرآنِ مجیٖد دستوٗرِ حیات، ییٚمِکۍ شارِ تُہۍ بوزان چھِو بار بار، ییٚمیُک نٲفِظ کَران چھُو تُہۍ بوزان بار بار، سید المرسلین صلی اللہ علیہ وآلہ وسلم۔ اور آز چھِ غیر اقوام تام اعتراف کَران، اہن سا یہِ چھُ نجاتُک ضٲمِن، یہِ چھُ نجاتُک دیٖن،
بار بار گھ مسلمان ہند مجلس اندر درود سلام آسن برذات اقدس حضرت رسول کریم صلی اللہ تعالی علیہ وآلہ وسلم مدینہ طیب چ بستی اندر باقاعدہ اقتدار اس ام سات اکس یہودی سند قرض حضرت رسول کریم صلی اللہ علیہ وسلم آج یہ بڑ بڑ سکندن آسان گھوٹال ارب بجن تو خرب بجن اخبار پڑھان تھی خبرنامہ بوزان تھی یوتا بڑس منصبس پہ انسان آسان دنیائی حکومت اندر اللہ ماشاء اللہ تی تمس ارب بد تو خرب بد روپی غریبن ہند خون آسان چھ مگر دون دنیا سردا مدین تاجدا گڈنک حکمران اسلام اندر حضرت سید المرسلین صلی اللہ علیہ وسلم مدین چی بستی اندر اقتدار آس باوجود ام سات اکس یہودی سند قرض یمس ناو زید ابن سنا زید ابن سنا قرض ام سن بقایا یم وت پہ گریبانس تھپ تر رسول کریم صلی اللہ علیہ وسلم شریف صلی اللہ علیہ وسلم روایت مے دی آز قرض جواب فرمائیس نقد بقی من سلاس قرض آسا داروئی مگر اس وعدہ سے کورمت واپس دن خاطر لٹاونے خاطر تر دوشمی بار اچھی ورمت سے چندروائی دیمو ہوئی جمہوئین چھو چکیان چھو گئی زیادتی کارن حضرت عمر چھوچن امی چھوچن پھپرائی گسن میں کن کرنا اشار حضرت سید المرسلین صلی اللہ علیہ وسلم یہ کیا چھو بیاد بھی کارن یہ کیا چھو زیادتی کارن اور کس روایت سندر آمد یمن رچ سادر پٹا ہو سن ساتھ زیبتن جس مبارک اس پر موٹ کنجدار کرن بزرگن تعریفی کی جوانن چھن پتا چادر اس سائڈ اس آسن سترائی سو گن سے تک وارن اچھا یہ اس یمنٹ مگر اس موٹ دبن ان زید ابن سنان کورا دون اندر تھا یعنی چیر دیتون حلقے مبارک اس چشمانی مبارک آئی عمرت مگر یہ رحمت اللہ علیہ اے داروی اسا مگر تردوش بکایا حضرت عمر سے اشار اس پیڑر نہ کریں گا اشار ایم پا دیلے میل ترائی فارو کیا زم دبر حتا اس کلتا ہے نرمی کر حتا اس کلتا ہے نرمی چھو اختیار کر حتا اس فارو کیا زم اس گچا یہ برداشت نہ پونٹ کر سب دیا اور میں اس فارو کرز دار مکروز نے آسا کیا جی کرہا بار اے دری کے حکمرانو گٹال کرن والو درویشو پیرو فقیرو یہ وہ ولی گیا تو وانن سورہ توب شاید ان کثیر من الاحبار والرهبان لا یاقلون اموال الناس بالباطل سورہ توب سند بے شمار پیر درویش فقیر لوکن ہن مال کھون ٹان کر و یصدون عن سبیل اللہ دیش لوکن سجی وادنیش ڈالن گمراہ کر یم کت یم کروڑ روپے روپی بینک بیلنس نیرن نماز پڑھنے تھی لوگ تھی کتیا پاگل یم یمن جائن گزن چھ دولت دن مگر باسم چھو یاسی کان گوھر سازش اسلام اس خلاف خبر کمی ایجنسی ہنز آسن یم روپی یون زی اسلام اس اندر گز بعد اخلاقی گزن سوی گز یہنگر نام نیاد زفرین زری گزن یا جب بارن مزوز اکھا پوسٹم نیرن پاس پاس دادا ساس اوز بکر سوچر اے یمکہ تیم روپی آر اس تے کنجائی گسن اجتماع کرنی پاتنے کام پریس نوٹ اشار تریات روپی آس یمکہ تیم دادا ہو ساس روپی کہ تیم ان پریس نوٹ نیرن ضرور آشت پت کنی کام واقع ضرور آشت پت کنی کام ایجنسی یمن چیزن یمو یم ملچ آسن ہیتنی اور ان پت از کی لچو باسن یم چھ دبن کن طریق پور رس مسلمان وینا یمن ادر اخلاقی گراوٹ یم کرو کہ من بر کامن ادر ملوث اوی چھ کی ایجنسی اتیسن پرد کا
کے اجن سی چھ دبن ہے دیون بدل دہ وری پری مثال ژور وری پری مثال ٲٹھ وری پری مثال فلن جائے تحقیقات انڈو ترو ہے تھو سوائے تمن آس خیال ظاہر گس چھپ دپ انشاء اللہ دمو چھپ کرنا کے کیا اخ چیز خوشائند تمام مکاتب فکرن ہند علماء حنفی اہل دین جماعت اسلامی اہل سنت تبلیغی یم چھت تم پتہ کہ بریلوی تمو ساروی دوپ نسانی بیان ظلم پہ گھر پرد وتن تھوت اور کرار واقعی سزا گھس امس تھگس لگن یہ نا آئند کری اس جسارت دہی کان اگر تھی ہزو کھار آس وچمت یہ دہ ہے نہ پتہ ہے نہ کرو تحقیقات آج تھی پولیسن لوکھمت عوام دین سے تعاون عوام دین سے تعاون یم علاقہ پہ آئی رات اخ مولوی نن اس مقام علاقہ پہ آئی اخ مولوی نن بڑگام پہ آو اخ مولوی نن یمن مل ہوں کثیر من الاحبار والرهباء لا یاکلون اموال الناس بالباطل ویصدون عن سبیل اللہ مگر اس کیا ہیتا محمد رسول اللہ صلی اللہ علیہ وسلم الدنیا و مزر الاخرہ ات کرو غربت بردا مت استن تھڈ قسم مکان مت استن فیسلٹیز گرن اندر مگر کوشش کرو تمہ دین چابیری کرنس اس اس وراثت ترو یہ دراو دنیا مت سید المرسلین اے پتھرو فارو کی عظمت انشاد فارو نیر حضرت عثمان سے یہ خزر بوئی یمس یہودیس وال از نکھ امس وال از نکھ اخ بویا ہجس علاوی چت کرتا امس بڑی پہن کلام سبحان اللہ چا کرتا امس بڑی پہن کلام اخ بویا دیجس تاوی کو بدل آیا یہ جن عربی لوگ کتا جی سوری دیمو فرمایا کہ اگر دشنس دشت مبارک سنگر تھئی ہون زمون دیس دشت مبارک سنگر تھئی ہون آفتاب دشنس مز آفتاب بیس مز زون بیم تات واپس اس نے مشن چکولو لا الہ الا اللہ محمد رسول اللہ سلامات سے یہ مس کمی آئے نازو و دوہارو یس سلامات اس یہ مس کمی آئے نازو و دوہارو یس سلامات اس ہر یس خون ہر یس نور خون آلود تدلو یس سلامات اس یہ مس پیٹ سنگ باران دش منو گر ہائی بدن نازو یسن ہر بول تمونی زخم وی جور ہائی پن مشن مچ درائی نو واپس حضرت رسول کریم اور ہت دنیا دس پہ اس تائف گن اس تے بوز بو چھو واقع یتن سو واقع گو تکن چال مسجد بنی یتن سنگ باران کر دشمنو حضرت رسول کریم صلی اللہ علیہ وسلم عطا یہ کیا ہے تائی اور تکن چاند مسجد بنے ہم گو یمو دشمنوں یہ زیادتی کر تکن کی بنا گو مسجد رسول کریم صلی اللہ علیہ وسلم جیل خان اکل سوانم تکن گو جیل خان آس اور مجرمن آس یہ تک سزا یہ بندن مگر تکن آس مسجد تکن المسجد رحمت للعالمین یہ تک بیاک سبوت امہ طائف کے واقع پتہ کم کال گھ سپدو معراج مقدس سفر آج وم تاریخ رجب زیادہ روایت شتوہ رجبس متعلق اگرچہ میں عرض کورمت کی روایات بین رتن متعلق تین تاریخ متعلق تھی مگر زیادہ روایات معراج کس سفرس متعلق شتوہ شب ستوہم شب شتوہم دوس ستوہم آس پگہ جزاک اللہ مگر میرا آج ثمرو صرف ماز کلو انس تڑو بدتی چلاگا کرنس تار بدر بدر کان دلیل اڑس برو پان پکن شب خیجی زنان مرد مہمن
بغیر اے ناز آسنا شب معراج الحمدللہ تمام علماء اہل سنت و لکھ اوتر نسا عم قسم چ مجلس مت دیتو کرن یت خواتین تو مردن بڑ بڑ اجتماع وچن عمل کسا گس بہرحال ون عثمان بہت تمہن مبارک بہت تمہن اپریشیٹ کران بارس اندر کور یہ بہس خوشن بہس خوشن مے کور اپریشیٹ کیا صبح کا برا اگر شام کو واپس آئے تو اسے برا ہوا نہیں کہے گی اگر مرت دیس توفیق پز سادن اے بزرگو تس پن فکر چھو تی تو ات پہ تھی نماز پڑھان تی پڑھو مگر اسلام کس عقیدس بیت اخلاقی پہلوس مت دیتو آج دبیر نبرمس پریس صدر آو امریکہ اخبار اس میں اوتر یتن امس خگ سند فوٹو اس یہ سا مسلمان ہند پیر اخبار موجود اس دفتر امریکہ اندر انگلینڈ اندر امہ سیت دبا آئی اگرچہ اسلام کس حقیقت ام سی ان شاء اللہ آج کی مگر بہرحال نقصان واتن ہمو چیزوں اور اچھ بج بج ایجنسی پتہ کنہ آسان میرا آیا ویسے اخ پروگرام ہے اخ لائحہ عمل ہے اخ نظام زندگی ہے وہی اس یاد پالن ہے تک نظام زندگی اس پہ چھو تو عمل کریں آج از واقع تھے ان چھو تو وارہ ہے اور معراج کو بروح بجسد حضرت رسول کریم صلی اللہ علیہ وسلم معراج کے سفر سے انکار کرن گو صحیح حدیث انکار کرن میں پتہ پانچن جمعہ خطبہ پور صحیح حدیث نہ زاہدیہ پٹھو راوی معراج کے نیمن حدیثن کرن روایت تات من سے سات تیم یم تن سات موجود اس یہ عوام سندر معراج واقع بیان کو رسول کریم صلی اللہ علیہ وسلم مرزا شاہ جماعتا تم چھری مارن بروح بجسد دونی اس خواب یہ اس خیال یہ اس روحانی بروح بجسد بیدری جس حالت سندر کرلو رب العالمین یہ مقدس سفر پن بندے خاص حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم یت رت سندر سپت امیک آغاز سبحان الذی اسرا بعبده لیلا من المسجد الحرام الى المسجد الاقصى نبوت کی باہری گئی مکہ المکرمہ سے باوری اس پت کن گمت عمر مبارک اس دونزا وری دونزا وری اس عمر مبارک امہ سات یم سات معراج واقع پیش آو یہ سفر کرن رب العالمین حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم محدثین لکھن مفسرین لکھن مکہ پیٹ مسجد اقصاس تان یس وقت اختیار کرنا آئی براکس پیٹ یس قریب قریب مدینہ کی گزرت یا ہس دن وری کھڑی از گسی تہس تشریف آوری وات یس جائی یعنی مدینہ طیبس یا رسول اللہ صلی اللہ علیہ وسلم کیا تروہ وری گزر پتی باقی زندگی گزر پتہ مدینہ سن مدینہ چی وتہ آئی مکہ المکرمہ پیٹ مسجد اقصاس وات ناول دویم مسجد اس تور سینا یتن حضرت موسیٰ کلیم اللہ پن جلو دیت رب العالمین کوہ طورس پہ یہ دویم منزل معراج کس موقع پہ اور تریم منزل بیت الحم حضرت عیسیٰ علیہ السلام سن جائے پیدائش یہ مسجد اقصا
بیتُل مُقَدَّس گوٚو اَکھ، مسجِدِ اقصا گوٚو بیٛاکھ۔ مےٚ اوس پانَس تہِ یہِ کَنفیوٗجَن، یِم چھِ زٕ جایہِ، بیتُل مُقَدَّس گوٚو اَکھ، مسجِدِ اقصا گوٚو بیٛاکھ، دۄنوَے جایہِ چھِ موٗجوٗد۔ مگر یہوٗدِیَن ہِنٛدِس گٲشہِ بان قبضَس تَل رُبا آز کَرتَن یہِ مسجِد آباد، یہِ کَرتَن آزاد، یی تَن مُسلمانَن ہِنٛدِس تسلطس اَنٛدر۔ اگرچہِ تَتہِ نٮ۪ماز چھِ آز تہِ یِوان پَرنہٕ، مگر غلبہٕ چھُ تَتہِ یہوٗدِیَتُک۔ رۄب کَرَن بیانَس صبرَس مُتعلِق، سُبحان الذی اسرا بِعبدِہِ لیلاً من المسجد الحرام الى المسجد الاقصى۔ ترٛےٚ جایہِ چھو تۄہہِ بوٗزمَژ حدیٖث سۭتۍ، یِمن ترٛٮ۪ن جاین کُن زیارت کِنۍ نیٖتھ سفر کرُن چھُ جٲیِز۔ بس ترٛیٚیہِ جایہِ کایناتس اندر یِم فرمایہِ حضرت رسول کریمن صلی اللہ علیہ وسلم، حج بیت اللہ خٲطرٕ یا امہِ بغٲر تہِ گژھِ کانٛہہ عمرہ أکِس نیتس پٮ۪ٹھ، کعبۃ اللہ زیارت کرنہِ گرِ پٮ۪ٹھٕے نیرِ زیارت کہِ اِرادٕ جٲیِز۔ بیٚیہِ مسجِدِ اقصا، انبیاء کرامن ہُنٛد قبلہٕ روٗدمُت۔ بیٚیہِ مسجِدِ نبوی، حدیٖثٕکۍ لفظ چھِ وَ مسجِدی حاذا، نتہٕ اوس تَتہِ حُجرے مُبارک، مگر یہِ فرمووُکھ نہٕ وَ حُجرتی روزتی وَ مسجِدی حاذا۔ مسجِدِ نبوی زیارت کہِ نیٖت اگر ییٚتی پٮ۪ٹھ تہِ نیرِ اِنسان صرف ییٚمہِ غرضہٕ کہِ بہٕ کَرٕ مسجِدِ نبوی زیارت، جٲیِز دیُت قرار رسول کریم صلی اللہ علیہ وآلہ وسلم۔ یِم باقٕے جایَن اَسہِ اوس یہِ گژھُن زیارتَس، یہِ کَتہِ دٔلیٖلا؟ دٔلیٖلا کیٚنٛہہ دٔلیٖلا؟ کُنہِ جایہِ نہٕ قرآن تہٕ صحیح حدیٖث۔ اِتفاقن اوسُس نہٕ اَتھ اوترٕ کیٚنٛہہ، بہٕ راتھ تہِ کیٚنٛہہ اوترٕ میٹاڈورَس اَندر پَکان، خبر ڈرٛیورَن میٛانہِ زِندٕ موٗجوٗبا یا مےٚ زانہِ ہے نہٕ کیسہِ ترٛووُن، اَتہِ اوس مولوی صٲب اَکھ وَنان، دَپان اوس ہے میٖلاد بَنو جبریٖل امیٖنَن، تٔمی کٔڑ جَنڈٕ، أسۍ چھِ اَوَے کھالان جَنڈٕ۔ دٔلیٖل کیٛاہ دِژٕن؟ ییٚمہِ دۄہ ہَسا یِہُنٛد وِلادتہِ باسعادت سَپُد، آسمانٕکۍ تارک ہسا ؤتھۍ بۄن تارٕ۔ کانٛہہ دٔلیٖل چھَنہٕ اَتھ، کانٛہہ صحیح حدیٖث چھُنہٕ، نہ چھِ یہِ دٔلیٖل قرآنَس اَندَر، نہ چھِ سنتَس اَندَر۔ آ، یِمن ترٛٮ۪ن جاین ہِنٛدِ زیارتہٕ خٲطرٕ نیرُن یہِ چھُ جٲیِز۔ اور شروٗع آو یہِ سفر کرنہٕ حرمہِ پاکہٕ پٮ۪ٹھٕ، کعبۃ اللہ پٮ۪ٹھٕ مسجِدِ اقصاہَس تانۍ، یَتھ اَمہِ دۄہ لَگن ٲسۍ کم از کم ژَتجی دۄہ اور واتنَس، ژَتجی دۄہ ٲس اور واتنَس لَگان۔ یُس کٔژَن تانۍ سیکنڈن اَندر، مِنٹن اَندر برابر کرنو رب العالمینن حضرت رسول کریم صلی اللہ علیہ وسلم، اکھ ساس میٖل یعنی پنٛداہ شیٚتھ کِلوٗ میٖٹر چھُ آز تہِ حرمہِ پاکہٕ پٮ۪ٹھٕ مسجِدِ اقصاہَس تانۍ۔ اور یتھ اُمتس تہِ روٗد واریاہس کالس یِہوے قبلہٕ، سارنٕے انبیاء کرامن ہُنٛد قبلہٕ، اور یتھ اُمتس تہِ کینٛژس کالس قبلہٕ روزن یِہوے۔ پتہٕ دِلہِ مُبارکس اندر تمنا گژھن زِ سون قبلہٕ گوٚژھ آسُن کعبۃ اللہ، تہٕ اللہ تعالیٰ اَنن انجام یہِ تۄہہِ بوٗزمُت چھُو، نٮ۪مازِ دورانٕے روی مُبارک پنُن کرن اتھ کعبۃ اللہس کُن حضرت رسول کریم صلی اللہ علیہ وسلم۔ اور مشرق یعنی مغرب تہٕ مشرق، جنوب، شمال، تمام زمیٖنن تہٕ تمام آسمانن ہُنٛد قبلہٕ روزِ وۄنۍ قیامتس تانۍ کعبۃ اللہ۔ وفرمودے حضرت رسول اللہ صلی اللہ علیہ وسلم، یہِ زن قرآنن تہِ ووٚن، امِچ اہمیت۔ نتہٕ ہیٚکہِ ہے اللہ تعالیٰ دٔپِتھ وَلہٕ آدم صٲب چھُ ییٚتٮ۪ن دَفن، اَتی پٮ۪ٹھ کَر ژٕ سفر شروٗع۔ موسیٰ صٲب ٲس فلٲنۍ جایہِ دَفن، گۄڈٕ گژھ اوٚتھٕے قبرِ پٮ۪ٹھ، ییٚتٮ۪ن حجس تہِ نیرن ٲدۍ، تِم چھِ گۄڈٕ دُنیاہ چٮ۪ن قبرن پھیران کٔشیٖر، ہے آز گژھو أسۍ فلٲنۍ جایہِ۔
بلکہ سی یوتا کی جسارت کرن یہ ہا سن منسوزی دین مت گشتن تیل توڑ یم گنا کیو می یہ بھی سی خیال آس زند خدا ترویت کرنو دو این ہائے استغفر یہ تا تائیں کہ تو شوت گچ کیو معاشر کی سدرن کے معاشر کے سدار خاطر تی بنیاد عقید سوئی عقید آس بھی سپیس پر حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم سبحان الذي اسرى بعبده ليلا من المسجد الحرام الى المسجد الاقصى میرا اوپر جانے کا ذریعہ لگوی بھائی گھر کھسنے کا ذریعہ میرا مانا نزدیکی ملاقات اصلات میرا جرم ملی فرمو حضرت رسول کریم صلی اللہ علیہ وسلم جماعت چھ مومنن ہن معراج یعنی لکائی رب کیا جل صحابی عرض کر حضرت بند کم سات آس نزدیک ربس فرمو یہ سجدی کس حالت سجدی کس حالت سن اصلات معراج المومنی پانچ نماز اس مکمل پرن برابر پرن ہمیشہ پرن واجبات قرض دو سوری ثواب برابر پرن یہ پانچ لٹ کرن دیدار رب العالمین یہ پانچ لٹ کرن ملاقات با حضرت رب العالمین سبحان الذی اسرا منزت پاک رب العالمین لفظ سبحان سے آوان کلمہ تعجب چھت مفسر لکھن اگر یہ خواب آسی ہے عزیز جوار ون نبر کن رب تلس بٹر پلوان پہ یو یور نماز خوابس اگر وچن رت خواب میان حساب کیا وچن حجس اندر رت خواب الحمد للہ مگر اس خواب وچ نندر اندر اے ووت مے کور نہیں کیا سبحان اللہ مے دوں مے نشن چکو ڈاکٹر یا چکے وا ڈاکٹر اس خواب تو جو چن یہ پتن واجی انسان توت گچی یوت واتن نہیں انسان سن کوا اوی بول رمن سبحان اللذی اسرا منزت پاس رب العالمی یہ میراج کرنو اسرا رات کی سفر کرنو جناب حضرت سید المرسلین صلی اللہ علیہ وسلم اسرا رات سید سفر من المسجد الحرام الى المسجد الاقصى یوی رسول سفر کرلو مسجد حرام پیٹ مسجد اقصى استای اوی چھو بو کوشش کرن تم دس عقید سنگر یہ راش کرنٹ ین میراج کی سفرس متعلق ذرا برشک آسو میں زائن پیٹ نہ بروح بجسد بیدرید سالت سگر کرنو میرا رب العالمین جناب حضرت سید المرسلین صلی اللہ تعالی علیہ وآلہ وسلم اوی ونم سبحان اللذی اسرا بعبدہ بے کس کرنو پانون بندے خاص پانون شریکن پانون مشیرن پانون وزیرن پانون ساجن پانون مقابلن پانون خاص بند کرنو یو سیر رب العالمین مسجد حرام بیٹن مسجد اقصا ہستان رات سنیس اکیس اسس اندار من المسجد الحرام الى المسجد اقصا ان ساتو اوسی سیتا کڑن سفر آج گشنا آسن دوری حاجی کے لوکن ہرگز انکار آج ای زونیتا عام انسان ہو غیر مسلم اخ ہو عیسائی اخ یہودی اخ ہو زونیتا کون واجے حضرت سید المرسلین صلی اللہ علیہ وآلہ وسلم اور انو بڑ فلسف یسو میرا جو بڑ فلسف یسو سچو سبق ملا ہے یہ معراج مصطفیٰ سے مجھے کہ عالم بشریت کی زد میں ہے گردوں علامہ اقبال دبن
بد سند خاطر رب العالمین آسمانی سفرن زوری تائی مریخس تائی ہز کمنٹ تراوی سائنس اگر واتن یہ اسلام تائیر یہ اسلام تائیر امی واقع معراج سبحان الذی اسری بعبده لیلا من المسجد الحرام الى المسجد الاقصى مگر بہ کر گزارش اصل اسلام قال اللہ قال رسول اللہ یہ درویش پرستی پیر پرستی ترائی تو یم چھو لٹاور لکن یم چھو ٹھگ یم چھو روبان یک شیخ عبدالقادر جیلانی ون پتمی جمعہ کر میں بیان اگر کام اصول حواس مجھتے اڑن آب پیٹ پکن شیطان زوین جہن یوتان وچھو نشا ورن قال اللہ قال رسول اللہ دیتے تو پنن گرکن بوچن نظر بچیے نیرن بچے نیرن بوڑے نیرن لکٹے نیرن زیارت کی نیت ورس کی نیت پیر صوبس نیت گزمی کی نیت اوت پر کھلے وے واریا چیز یعنی یمی علاقی یمی زل جنوبی کشمیری کوتیا انسان کوتا نوجوان کوئش اور آسمس گسن مول تس ذمہ دار کلکم رائے وکلکم مسول شاہ کانچی گسم لڑکی کن یہ سوڑ یہ وس بڑھو یہ وس بی کن جائے کیا کرنی وس بہرحال میں وہ تھی پرمو ہوئی سمجھا بس نا کہ سمجھن کے سن لو نہیں اقبال نا ہوئے اپنی کشتی ویرا سے ذرا نم ہو تو یہ بیٹی بہت زرخیز ہے ساکی بس پرانے یہ سمجھن تھی حوصلہ افزائی گھن مگر کم سر اگر بولن والن اگر تھی غلط وچن خاص کر عقیدس تو کردارس اندر عقیدس تو کردارس اندر ٹوکن ایزو نو تھی مکلف تھی جواب دن در دربار حضرت اللہ جل جلالہ جل شان بہت عرض کریں سبحان الذی اسرا بعبده لیلا من المسجد الحرام الى المسجد الاقصى مسجد اقصى یوسف حضرت سلیمان علیہ السلام تعمیر کرم حضرت سلیمان علیہ السلام تعمیر کرم اک دینی مرکز دینی دعوت مرکز اوسمت بنی اسرائیل ہند وقت اور ات معراج کس موقع پر واتن سید المرسلین صلی اللہ علیہ وسلم چھ فلسفہ یہ زیر مرکزی بے اسلام کس تسلط اندر انشاء اللہ پکن چھ قدم یہ غلط واقعات چھ سبد رونما سانی کشیر اندر یا بیم جائے مگر امی باوجود چھ اسلام کامیابی کنی پکن امی سے چھ کھلا کھوٹا الگ نیر کھلا کھوٹا الگ نیرن حقی بن بار سس پوز نیرن لون یہ گسی ننجراؤن رب العالمی روی مسئلہ کی مسئلہ ہے تین یہ خوش چھو تے کیا پھول یہ تن قرآن سنت آئیسی قرآن سنت کے بنیادن پر یہ تے ناو چھو خوش تے کئیو مگر میں یاد تھے تو کوئیو قال اللہ قال رسول اللہ صلی اللہ علیہ وآلہ وسلم پھر کیا وجہ مسجد اقصا آخ حضرت سلیمان تعمیر کرمت بیچی اوسمت ابراہیم علیہ السلام سن ہجرت گان ہجرت کرمت حضرت ابراہیم علیہ السلام وسلام ات جائے پاکس کن اور اسحاق علیہ السلام چھ اوسمت ات روز اسحاق علیہ السلام چھ اوسمت ات روزن کیازی بنی اسرائیل قومس اندر بے کر بیا گزر یہ لفظ اسرائیل تو بوزن آشو یہ تو احمد آشو مقصد دیون ازوک اسرائیل نہ یم سے یعقوب علیہ السلام سند اولاد ان کو موسم یم نو نچی رس یعقوب علیہ السلام یم نکو کار یم نے متعلق روب کرن بیان ات قومس اندر سواریا
انبیاء اکرام علیہم السلام ظہور سپدم بلکہ ون ات سر زمین کس چپس چپس پہ نت کمبیا کرام اگر وائل سپودمت یعنی کما پریسو باجے چھو مرزائی سمکن یا کا رباو بول سمکن یہ معراج کیا گو بس ورباوی معراج یہ افسوس چھو گسن یلی اشنیش دہن ورین پندہن ورین چورن ورین نماز پارن پات کی کونس وانی رباو بول باوی معراج یہ کس بیئی موی ان کیا بوز گو تیل دہن ورین معراج گو چی فرمو قرآن مجید انت رسول کریم نات کھم سکتی گو نہیں کی دیر گنڈ سکتی گو نہیں کی یہ ہتھ آئی نظامی زندگی ہے رب العالمین سن طرف یہ سوری میرا یعنی نظام حیات انسانیت فلاح تو کامیابی تو کامرانی ہن پروگرام سبحان الذی اسرا بعبده لیلا من المسجد الحرام الى المسجد الاقصى اور اک مسجد اقصا اندر وات پت سبز مجلس یمک وارائی نے وضاحت کورمت پتن تشریف نیو اللہ تعالیٰ موجزتی طور انمی تمام حضرات انبیاء کرام علیہ الصلاۃ والسلام انمی تیوشن کیا جیوشن انمی فلسف چاہتن لئیے تاکہ وہ اس عزل سنگر وعد کرمت ایک ساتھ رب العالمین ایمن ورمت اوز تمام انبیاء کرام سورہ آل عمران سورہ اعراف سندر تکیہ واقع میں اسا چھو آخ پیغمبر مبوس فرماؤں اگر ستا یہ لبو وچ سوال سمجھے ان پر انسان یا ربا بول ونی ہے خدا سبس اوسنا تیری پتا زی حضرت رسول کریم یہ نکوئی سے پیغمبر اسی تا سوس پتا تنگس علم سندر اوس یہ مگر حجت من قائم کرنے خاطر اگر تہ لگو زمانے نبوت رسول کریم وٹ تھو پنی نبوت پت پت پک زو تھی مشنس یہ پیش کر حضرت محمد عربی صلی اللہ علیہ وسلم یہ انشاء اللہ سب دی بیئی یعنی حضرت عیسیٰ علیہ السلام واپس یہ دنیا ہس اندر اکلی ہی تو کم مسئلے کی لڑائی ترائی سوئے نے حضرت یوت ہوئی تک پانس بچو سانکھی کین شاکھی کین حملی کین مالکی کین سوہر وردی کین رزوی کین چکڑا لوی کین بیل کے کہا چار سسنوار نس محمدی تس پت پت پکن حضرت رسول کریم صلی اللہ تعالی علیہ وآلہ وسلم اوئے سب دے ایتی مجلس تمام انبیاء کرام آئے جمع کرنے صف بندی گئی صف بندی گئی مگر مسلمان چھ آج صف بندی تھی ون اے نال بما سو سانی اعتقاد کنی مسجد مز آس تمن دب صف کرتو سیود دب چھ نال کچھ نہ بدل مس نہ کہتا ہے یار صف بندی سیود کرنس کیا سکے کاج دل پریشان سجد بے زو کہ جذبے اندروں باقی نہیں ہے مسلمانوں میں خون باقی نہیں ہے کہ جذبے اندروں باقی نہیں ہے سب بدی سب دے مسجد اقصا سنگر مگر کوشچر پتا امامت کمس چکارن جبریل امین آو فرموک فاقز یدی جبریل امین کر پانی دست مبارک سے میرے دست مبارک اس تھا ان پت پگنونس میں بروٹ کن یہ جن حض امام تہی شایع نشان یا رسول اللہ صلی اللہ علیہ وسلم امام الانبیاء یتیرہ امام الانبیاء یتر وننچو امام الاولین آدم سن امام امام الاخرین عیسیٰ سن امام قیامت استائن والن امام جناب حضرت سید المرسلین صلی اللہ تعالی علیہ وآلہ وسلم یعنی حضرت گئے میرا آج کو بلگل اولا بکمالی ہے حضرت گئے میرا آج کو بلگل اولا بکمالی ہی کشفت جا بی جمالی ہی صلو علیہ وآلہ
أشفق جاء بجماعه صلوا عليه وآله. يعني سمان سب يسب السابقين انبياء الكرام رغم كونس بقص رب العالمين يمن سب تي عظمت آل دن حضرت رسول كريم صلى الله تعالى عليه وآله وسلم. اور مسجد اقصاس اندر سبز اجلا نماز اجا امامت اس پیغمبر آخر الزمان صلی اللہ علیہ وسلم مقتدی اس تمام انبیاء کرام آدم اس پیٹ عیسیٰ علیہ السلام استاد اس ایمان اس پاس اس یقین تاکہ یمن ہی بے اکل ہے کہ یہ سبت دن تو سارے سردار حضرت رسول اکرم صلی اللہ تعالی علیہ وآلہ وسلم مچ سوال یہ یوت سفر کت پوٹ بوتا ہے آج اس میں بدل پوٹ کی خود بنا چھو تے ترو ہر ویلی نہیں بوتا ان خاطر یہ سواری اننا ہے حدیث ان من تیمک لفظ بخاری شریف اس اندر براک آل براک برک میں زدرام برک گئی وزمل وزمل کوزا تیز آسر ان خود تیز سواری اس یہ میرس لوکن پار کھچرس بوڑ پار اس یہ سواری نا اس برا یہ ساز پٹرن پہ کنیت آسر ہیروین چالی بنوں میں کسڑ مقصد تاکہ اس نے ویڈیو کیمرا ہو تم ساتھ کے اس طریقے تا اس کنیت پٹرن پہ یہ اس آت اللہ تعالیٰ اس پتا دے جبریل امیر نمست بے سپت سوار احمد حضرت رسول کریم صلی اللہ تعالیٰ علیہ وآلہ وسلم یک تک بزمت چھو زی براک آف سجائیت ان جبریل امیر چھو لاکھ میں تھاپ کرے ان بروت آو سینہ مبارک شک کرن یعنی شک صدر کرن یہ پڑھنی میں سیدی آسیدی گئی اکرہ سفت براک اس موقع پر سفت دوئی بھی لگے کہ علماء چھو لیکن یمن اندر ابن حجر عسقلانی چھو رحمت اللہ یعنی اسی لیکن ہجرت کس موقع پر کیا سا سفت یہ دواگا ہجرت کس موقع پر کیا سا سفت یہ دواگا برحال دوئی لگی یا تری لگی سفت یہ شیخ صدر پیغمبر چھو ماجی زیر پٹھے محصوم اگل خدا آسد مگر بور انسان تحتن ملوکو جبریل امین رافت نرمی استقامت شرم حیا پاک دامنی پریز گوری یہ موسید گرے اوش لیس یہ موسید گرے اوش لبریز حضرت سید المرسلین صلی اللہ علیہ وسلم مگر آت موقع پیٹا آل ہنر کرنے ان پتہ کیا سبت آئی دے جمعہ صدر انشاءاللہ واقع دعوانا من الحمدللہ رب العالمین موقع پیٹا میں وضاحت کرنے یا مسجد قبلت ہے واقع ہے کہ پر مشہور اکتکامی کارت ہے یہ مسجد ہے یعنی تحویل قبلہ سبت بلا تشبیح یہ کنوس یا ہمارے سبی تمسات اس کے ملئی اکنو اس روی مبارک پیر رسول اللہ صلی اللہ علیہ وسلم سبو اس کو اکین گریت ہمان یہ حکم آب نماز آدھرین کیم کھین ہمان اس اکن گریت کیم کھین سامن کے بعد تکین پاتھ پاتھ یہ تاکم برابر ہوئی یہ کے حلس کو کس میں چاہتا بس بک سب سو یا زی جو صاحب مجھم دا آخر بزرش الحمدللہ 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 نحمده ونستعینه ونستغفره ونؤمن به ونتوکل علیه ونعوذ بالله من شرور انفسنا ومن سیئات اعمالنا من یهده الله فلا مضل له ومن یضلل فلا هادی له اشهد ان لا اله الا الله واشهد ان محمدا عبده ورسوله ارسله بالحق بشيرا ونذيرا ومن يطع الله ورسوله فقد رشد ومن يعصي الله ورسوله فقد ضل وغوى ولا يضر الله شيئا الا نفسه وما بعد ان الله وملائكته يصلون على النبي يا ايها الذين امنوا صلوا عليه وسلموا تسليما اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد
مجيد اللهم